السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یُس اَسہِ وٕنکیٚنُک ویٖڈیو چھُ، یَتھ پٮ۪ٹھ اَسہِ رِیَکشَن چھےٚ دِنۍ، اِنسان چھُ یہِ ویٖڈیو وٕچھِتھ گژھان واریاہ تہٕ واریاہ زیادٕ خۄش۔ تُہۍ وٕچھِو گۄڈٕ یہِ ویٖڈیو کِلِپ۔ عام طور پر ییٚلہِ اِنسان نٮ۪بر چھُ نیران، چکرس نیران شیٖنس منٛز یا کُن چھُ گژھان، سُہ چھُ آسان رِکارڈ بوزان، موبایلَس آسان رِکارڈ لوگمُت بوزان۔ لیکن یہِ خاتوٗن کِتھ پٲٹھۍ چھےٚ نعتِ شریٖف پران، أمِس کِتھ پٲٹھۍ چھےٚ زورٕ زورٕ ژلان کرٛٮ۪کہٕ نیٖرِتھ، یا رسول اللہ صلی اللہ علیہ وسلم۔ ویٖڈیو وٕچھزیو اینڈس تام، بیٚیہِ اگر نہٕ سٲنۍ چینل چھو سبسکرایب کٔرمٕژ، سبسکرایب کٔرزیو ضروٗر۔ وٕچھِو تُہۍ گۄڈٕ یہِ ویٖڈیو کِلِپ۔ اَسہِ تہِ کٔرۍزِ دۄے خٲرا موجی۔ چشمہٕ وَنٛدو نا۔ اَسہِ تہِ دۄے خٲرا۔ صحت تھٲینَے۔ صحت تھٲینَے خۄدا۔ یا رسول، السلام علیکم۔ پنٕنۍ چشمہٕ وَنٛدو نا، یا رسول اللہ۔ صلی اللہ علیہ وسلم۔ وٕچھِو تۄہہِ یہِ ویٖڈیو کِلِپ، اللہ تعالیٰ دِنَس زیادٕ زیادٕ عزت اور بیٚیہِ دِنَس صحت۔ تۄہہِ نِش آسیو یہِ ویٖڈیو کِلِپ خاص یا نہ آسیو، مےٚ نِش چھےٚ یہِ واریاہ خاص اور تَوَے دِژ مےٚ اَتھ پٮ۪ٹھ رِیَکشَن۔ اور اَتھ مُتعلِق کٔرزیو آز ضروٗر تہٕ ضروٗر کمنٹ، أمِس خاتوٗن مُتعلِق، أمِس ماجہِ مُتعلِق ؤنۍزیو ضروٗر تہٕ ضروٗر کینٛژھا کمنٹ سیکشنَس منٛز۔ أہنٛدِ خٲطرٕ کٔرزیو دُعا۔ باقٕے سٲنۍ چینل چھو نہٕ سبسکرایب کٔرمٕژ، سبسکرایب کٔرزیو ضروٗر۔ اور بیٚیہِ ؤنۍزیو پَنُن اپڈیٹ زِ تۄہہِ کوٗتاہ شیٖن پیوٚوُ۔ فار ایگزامپل، ییٚتہِ بہٕ چھُس بسان، اَتہِ پیٚیہِ 1 فُٹ تقریٖباً۔ مےٚ ؤنۍزیو تُہنٛدِ کوٗتاہ پیوٚو۔ باقٕے چھو نہٕ سٲنۍ چینل سبسکرایب کٔرمٕژ، سبسکرایب کٔرزیو ضروٗر، بیٚیہِ انسٹاگرامس پٮ۪ٹھ فالو۔ باقٕے دِیِو اجازت، اللہ حافظ۔